السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز یُس سون موضوع چھُ، یہِ چھُ نستہِ پھۄپھِج، کلاس 8تھ۔ نستہِ پھۄپھِج یُس چھُ، یہِ چھُ لُکہٕ کَتھ۔ لُکہٕ کَتھ گٔے سۄ کَتھ، یُس اَکہِ پُیہِ پٮ۪ٹھ بیٚکِس پُیہِ تام زبٲنی زبٲنی آسہِ وٲژمٕژ۔ یہِ چھِ کٲنٛسہِ آسان أکۍ اِنسان ؤنمٕژ یا واریاہو چھِکھ آسان یہِ ؤنمٕژ۔ یہِ چھِ ہٮ۪کان کانٛہہ قٕصہٕ تہِ ٲسِتھ، کانٛہہ واقعہ تہِ ٲسِتھ، کٲنٛسہِ تہِ مُتعلِق حظ چھِ ٲسِتھ، جِن، اِنسان، پٔری وغیرہ، یِمَن مُتعلِق چھِ ہٮ۪کان یہِ ٲسِتھ۔ نستہِ پھۄپھِج۔ وٕچھو أسۍ یَتھ لُکہٕ کَتھِ منٛز کیٛاہ چھِ وَننہٕ آمُت۔ یِم ٲسۍ بارٕنۍ جورا۔ أکِس اوس ناو حب تہٕ بیٚیِس نب۔ نب اوس سیوٚد، ہوٚل تہٕ قٲفِل۔ نب یُس اوس، أمۍ سٕنٛز خصوٗصیت کیٛاہ ٲس؟ یہِ اوس سیوٚد ہوٚل۔ سیوٚد ہوٚل چھِ وَنان تٔمِس، یُس بظٲہِر شریٖف آسہِ، مگر کَتھ آسہِ نہٕ جلدی فِکرِ تَران کینٛہہ، کَتھ آسہِ نہٕ سَمجھان کِہیٖنۍ۔ قٲفِل گوٚو کٲیِک یُس کَرَن وول آسہِ، یُس اَجہِ مینٛگ ٹوٗپۍ آسہِ تھاوان، کٲف آسہِ تھاوان۔ سُہ اوس اَجہِ مینٛگ ٹوٗپۍ تھاوان، یعنی اَجہِ مینٛگ ٹوٗپۍ تھاوان گوٚو کٲیِک تھاوَن وول۔ حب اوس زیٖرَکھ تہٕ جَکھَن وول۔ زیٖرَکھ گوٚو چالاک، جَکھَن وول گوٚو محنتی، کٲم کَرَن وول۔ گَرَس منٛز اوسُکھ دۄہَے دَنٛد وَزُن آسان۔ دَنٛد وَزُن گوٚو نِہاے آسُن۔ یعنی یِمَن اوس آسان دۄہَے نِہاے۔ نَب اوس نہٕ حَبٕنۍ کَتھَے مانان، کانٛہہ کَتھَے مانان۔ یعنی نَب یُس اوس، أمۍ سٕنٛز یہِ خصوٗصیت ٲس، یہِ اوس نہٕ کانٛہہ کَتھ مانان کینٛہہ۔ ٲخٕر پیوٚوُکھ بیوٚن بیوٚن نیرُن۔ بیوٚن بیوٚن گوٚو الگ الگ پیوٚوُکھ نیرُن، یا پیوٚوُکھ نیرُن الگ الگ۔ حب لوٚگ رٕتۍ پٲٹھۍ گَرٕ کَرنہِ تہٕ اَما پوٚز نَبَس وولُن شِکسَن نال۔ ییٚلہِ یِم الگ الگ درٛاے، حب اوس زیٖرَکھ تہٕ چالاک، یہِ لوٚگ اس لیے رُت پٲٹھۍ کٲم کَرنہِ۔ تہٕ نَب یُس اوس، یہِ اوس کٲکۍ، یہِ اوس آلسہِ لَت، یہِ اوس بیٚہوال، یہِ اوس نہٕ کانٛہہ کٲمٕے کَران کینٛہہ، اس لیے وول أمِس شِکسَن نال۔ ییٚلہِ وُٹھَن موٚتھُن، سوٚم اَنِمہٕ تہٕ بیوٗٹھُس نہٕ تہٕ گوٚو أکِس خۄجَس نِش۔ یعنی کہِ ییٚلہِ ہسا أمِس لاسٹَس پٮ۪ٹھ کیٛاہ وُٹھُن موٚتھُن، ییٚلہِ أمِس جانہِ منَس پٮ۪ٹھ ووت، ییٚلہِ أمِس واریاہ شِکسَن نال ووت، غریٖبی وٲژ کَلَس پٮ۪ٹھ، دوٚپنَس خۄجہِ صٲب شوٹھ رَٹُن طلبَس، یعنی طلبَس رَٹُن گوٚو موٚہنی کینٛہہ رَٹُن۔ ییٚلہِ ٲخٕر أمِس کیٛاہ ووت جانہِ منَس پٮ۪ٹھ، یہِ گوٚو أکِس خۄجَس نِش، خۄجہِ چھِ وَنان گوٚو أمیٖر نفر آسہِ کانٛہہ۔ تہٕ أمِس ووٚنُن شوٹھ رَٹُن موٚہنی کِنۍ۔ خدمتا کَرٕہاے۔ خۄجَن دوٚپنَس، مےٚ چھُ موٚہنیوٗ ضروٗرت، مگر مےٚ گژھِ سُہ موٚہنیوٗ آسُن، ییٚمِس نہٕ زانٛہہ ژَکھ کھسہِ۔ خۄجَن دوٚپنَس، ٹھیٖک چھُ، مےٚ چھُ نفر ضروٗرت، مگر تٔمِس منٛز گژھِ یہِ شرط آسُن کہِ تٔمِس گژھِ نہٕ شرارت کھسُن، ژَکھ کھسُن گوٚو شرارت کھسُن کینٛہہ۔ ییٚمہِ ساتہٕ ژَکھ کھسٮ۪س، تَمہِ ساتہٕ ژَٹَس بہٕ نَس۔ تَمہِ ساتہٕ کیٛاہ ژَٹَس بہٕ؟ نَس۔ نَبَن دوٚپُس، مےٚ حظ چھُ شرط منظوٗر، مےٚ حظ شرط منظوٗر۔ خۄجَن کوٚرُس طلب مُقرر تہٕ بیوٗٹھ نَب موٚہنیوٗ گَرِ کِنۍ۔ یعنی طلب مُقرر مطلب گوٚو کہِ أمِس کٔرٕن ریٹ مُقرر کہِ أمِس کوٗتاہ تنخواہ دِیہِ۔ پگاہ درٛاو نَب دانٛد جورا ہٮ۪تھ زٔمیٖن واینہِ۔ کیٛاہ درٛاو؟ دانٛد جورا ہٮ۪تھ زٔمیٖن واینہِ خٲطرٕ، دانٛد واینہِ خٲطرٕ۔ شامَن آو تھٔکِتھ ژھیٚنِتھ ترٛووُن لَر۔ بِچارَس حٲل ما ٲسٕس، ژَکہِ اوس نا بیٚہوال۔ یعنی کہِ ییٚلہِ یہِ شامَس واپَس آو، یہِ اوس واریاہ تھوٚکمُت، أمِس ٲس نہٕ حٲل کِہیٖنۍ، یہِ اوس بیٚہوال، یہِ اوس نہٕ کٲم کَرٲنی کِہیٖنۍ، اس لیے تھوٚک یہِ۔ اَوٕ سببہٕ اوسُس انٛگ انٛگ دُکان، یعنی ہر کانٛہہ تان یُس اوس أمِس جسمُک، یہِ اوسُس کیٛاہ، دَگ ٲسٕس۔ پگاہ ییٚلہِ دانٛد ہٮ۪تھ بیٚیہِ درٛاو، خۄجَن دوٚپنَس، شامَن أنۍزِ کھیوٚن چیوٚن تہٕ زالُن تورَے۔ کھٮ۪ن چٮ۪ن تہٕ زولُن تورَے۔ یعنی کہِ ییٚلہِ بیٚکہِ صُبح یہِ کیٛاہ درٛاو؟ یہِ درٛاو بیٚیہِ دانٛد ہٮ۪تھ۔ خۄجَن کوٚرنَس کرٛیک، دوٚپنَس، اورٕ أنۍزِ شامَن کھٮ۪ن چٮ۪ن تہٕ زالُن تورَے۔ نَب آو شامَن ژھٮ۪روے اَتھو واپَس۔ یہِ کیٛاہ آو ژھٮ۪روے اَتھو؟ خۄجَن ووٚننَس، کھٮ۪ن چٮ۪ن تہٕ زالُن اوٚنتھا؟ کھٮ۪ن چٮ۪ن تہٕ زالُن اوٚنتھا؟ نَبَن ووٚنُس، اَن حظ تہٕ خۄجہِ صٲب، دانٛد وایان وایان کَتہِ اَنہٕ ہا بہٕ یِم چیٖز؟ ژٕ کُس ظُلما چھُکھ یہِ کَران؟ ییٚلہِ یہِ شامَس واپَس آو، مگر یہِ آو ژھٮ۪روے اَتھو، أمِس اوس نہٕ یہِ آیڈیا کینٛہہ گۄڈٕ۔ تہٕ أمۍ ووٚن خۄجَس، دوٚپنَس، ژٕ کُس ظُلُم چھُکھ یہِ کَران؟ بہٕ کَتہِ اوسُس، بہٕ اوسُس دۄہَس دانٛد وایان، یِم چیٖز کَتہِ اَنہٕ ہا بہٕ؟ خۄجہِ گوٚو نا، ژےٚ کھٔژٕے ژَکھ نَب، یہِ چھُ ژَکہِ لایقَے۔ خۄجَن دوٚپنَس، ژےٚ کھٔژٕے ژَکھ، ژےٚ کھوٚتُے شرارت۔ نَبَن دوٚپنَس، یہِ چھُ ژَکہِ لایقَے، یہِ شرارتَس لایقَے۔ ٲخٕر اِنصاف تہِ چھُ کانٛہہ چیٖزا۔ نَبَن ووٚننَس۔ خۄجہِ گوٚو ژےٚ مونِتھ زِ ژےٚ کھٔژٕے ژَکھ۔ یہِ وَنان وَنٲنی ووٚتھ تھوٚد تہٕ ژٔٹٕن نَبَس نَس۔ بِچٲرِس نَبَس روٗد بٕتھِس پٮ۪ٹھ صرف نستہِ پھۄپھِج۔ یعنی خۄجَن ووٚننَس در جواب، دوٚپنَس، یِمو مطلب گوٚو کہِ ژےٚ مونُتھ کہِ ژےٚ کھوٚتُے شرارت۔ کیٛاہ شرط کیٛاہ اوس؟ شرط اوس یہِ کہِ اگر ییٚمِس ہسا شرارت کھسہِ، تٔمِس ہسا یی نَس ژَٹنہٕ۔ تہٕ خۄجہِ گوٚو یاشا کٔرِتھ تھوٚد ؤتھِتھ تہٕ ژٔٹنَس نَس، ییٚمِس روٗز نَستہِ پھٔپھِج۔ نَب ووت وَدان وَدان گَرٕ، حَبَن ییٚلہِ تَسُنٛد یہِ حال بوٗز تہٕ درٛاو خۄجَس اِنتِقام۔ اِنتِقام مطلب گوٚو بدلہٕ ہیٚنۍ۔ یعنی نَب کیٛاہ گوٚو وۄنۍ؟ یہِ گوٚو گَرٕ بٲیِس نِش۔ بہرحال بوے چھُ، بٲیِس درد آسان۔ تہٕ حَبَن ییٚلہِ یہِ وُچھ تہٕ یہِ گوٚو خۄجَس درٛاو یہِ اِنتِقام ہیٚنۍ۔ خۄجَن کوٚرنَس نہٕ شَکَے، خۄجَس کوٚرُن نہٕ شَکَے زِ شوٹھ چھُ نَبَس بوے، یعنی گوٚو أمۍ سٕے خۄجَس نِش مٔہنی کِنۍ، مگر تٔمِس کوٚرُن نہٕ یہِ شَک کہِ سُہ چھُ نَبَس بوے۔ خۄجَن روٚٹ وۄنۍ حَبہٕ طلبَس تہٕ شرط روٗز زِ دۄہَس کٲم کار کٔرِتھ شامَن کھٮ۪ن چٮ۪ن تہٕ زالُن اَنُن۔ یعنی شرط، کَتھ شرطَس پٮ۪ٹھ آو یہِ تھاونہٕ کہِ شامَن کھٮ۪ن چٮ۪ن تہٕ زالُن سۭتۍ اَنُن۔ بیٚیہِ اگر حَبَس ژَکھ کھسہِ، تَس تہِ یی نَس ژَٹنہٕ۔ تَس تہِ یی نَس ژَٹنہٕ۔ حَبَن ووٚن خۄجَس، خۄجہِ صٲب، مےٚ حظ چھِ یُتھُے فی رَژھا اَکھ۔ یعنی کہِ میون تہِ بوٗزِو حظ رَژھا اَکھ۔ شامَن آسہٕ بہٕ کھٮ۪ن چٮ۪ن تہٕ زالُن اَنان، مگر اَسہِ دۄیو منٛز ییٚمِس أکِس ژَکھ کھسہِ، تٔمِس ژَٹو نَس۔ مےٚ کھسہِ تہٕ ژٕ ژٔٹۍزٮ۪م نَس، ژےٚ کھسی تہٕ بہٕ ژَٹَے نَس۔ خۄجَن مانیو نہٕ گۄڈٕ، مگر ٲخٕر مونُن یہِ سوٗنٛچِتھ زِ بہٕ ژَٹہٕ أمِس گۄڈٕنِکی دۄہ نَس تہٕ مےٚ کیٛاہ نۄقصان چھُ۔ یعنی مگر حَبہٕ یُس اوس، یہِ اوس چالاک، یہِ اوس زیٖرکھ، یہِ اوس محنتی، أمِس ٲس پَتہ کہِ کیٛاہ کیٛاہ چھُ کَرُن، کیٛاہ لایحہِ عمل چھُ اَتھ وَرتاوُن، أمِس کٔہۍ ہٮ۪مہٕ بہٕ اِنتِقام۔ اس لیے ووٚنُس، دوٚپنَس، خۄجہِ صٲب، مےٚ حظ چھُ یہِ شرط منظوٗر، مگر ژےٚ تہِ حظ چھُے میون یہِ شرط مانُن کہِ اگر ہسا ژےٚ کھٔژٕے نَس، تیٚلہِ ہسا ژَٹَے بہٕ نَس، اگر ہسا مےٚ کھٔژ، تیٚلہِ ہسا ژَٹہٕ بہٕ نَس۔ خۄجہِ گویا نہٕ گۄڈٕ رٲضۍ کینٛہہ، مگر تٔمۍ سوٗنٛچ کہِ بہٕ ژَٹہٕ أمِس گۄڈٕنِکی دۄہ نَس تہٕ مےٚ کیٛاہ فرق پیٚیہِ۔ پگاہ ییٚلہِ حَبہٕ درٛاو